حضرت علی رضی اللہ تعالیٰ عنہ کوٚر مُقدِمہٕ عدالتَس منٛز، ججَس برونٛٹھ۔ مےٚ چھُ گۄڈٕ زِرہ رٲومٕژ، سۄ چھِ فلٲنۍ یہوٗدۍ نِمٕژ۔ کیٛاہ چھِ نِمٕژ؟ حضرت قاضی شریح رحمۃ اللہ علیہ چھُ جج، چیف جسٹس۔ مُقدِمہٕ کوٚرُن۔ حضرت علی چھُ عدالتس منٛز امیر المومنین، دامادِ خاص، اولادِ خاص، برادرِ خاص حضرت رسول اکرم۔ اَمہِ پتہٕ کیٛاہ اپروچ گوٚژھ آسُن؟ قاضی شریح چھُ عدل، عدل یُس سُہ کرِ نا، عادل بادشاہ، أمۍ سُنٛد دُعا تہِ چھُنہٕ رد گژھان۔ یہِ یی پگاہ نبیَن سۭتۍ تُلنہٕ۔ عادل بادشاہ کمن سۭتۍ یی تُلنہٕ؟ نبیَن سۭتۍ یی تُلنہٕ۔ اور یہِ آسہِ عرشِ مجیدُک، آسہِ تَتھ اکھ عرشِ رحمانُک اَکوے سایہِ، یَتھ سایَس تَل آسَن کینٛہہ جمٲژ، تَتھ جمٲژ منٛز آسہِ عادل بادشاہ تہِ گۄڈٕنِکٮ۪ن نمبرَس منٛز۔ قاضی شریحن ووٚن حضرت علیَس، کیٛاہ دٔلیٖل؟ دوٚپُن، حضرت، زِرہ چھَکھ نِمٕژ عدالتَس منٛز، سۄ چھِ أمۍ یہوٗدۍ نِمٕژ۔ اچھا۔ دوٚپنَس، علی رضی اللہ، آپ امیر المومنین، گواہ، گواہ کَتہِ چھِ؟ یہِ چھِ چٲنۍ زِرہ۔ شہادت کر پیش گواہَنُک۔ دوٚپنَس، اَکھ چھُم یہِ آزاد کردٕ غلام، یہِ اوس میون غلام، یہِ چھُ مےٚ آزاد کوٚرمُت، وۄنۍ چھُنہٕ یہِ میون غلام۔ اَکھ چھُم یہِ گواہ، یہِ چھُ زِرہ مےٚ، أمِس چھِ پتہ۔ دوٚپنَس، بیٚیہِ؟ دوٚپنَس، بیٚیہِ چھُم گواہ حضرت امام حسن مجتبیٰ۔ کٔژ گواہ؟ عادل بادشاہ اوس بہٕ عرض کران۔ قاضی شریح رحمۃ اللہ علیہ، اندازٕ کٔرِو، حضرت امام حسن مجتبیٰ چھُ گواہ، ییٚمِس حضوٗرو فرموو نبی، نہ یہِ نبوت کہِ دربارٕ منٛز ییٚمِس لقب چھُ درٛامُت سیدَ شباب اہل الجنہ، یہِ چھُ جنتٕکٮ۪ن جوانن ہُنٛد سردار۔ جنتی نہٕ، جنتٕکٮ۪ن سردار۔ قاضی شریح لوٚگ حضرت علیَس وَننہِ رضی اللہ، امیر المومنین کچہری منٛز کھڑا۔ دوٚپنَس، امیر المومنین، آزاد کردہ غلام کی شہادت آپ کے حق میں معتبر، لیکن بیٹے کی شہادت باپ کے حق میں معتبر نہیں۔ کُس چھُ شٲہِد؟ مول کریا، امیر المومنین کریا کیٛاہ چھِ وَنان؟ أمِس ووٚنُکھ، انا مدینۃ العلم و علی بابہا۔ تلوارِ زِرہ خٲطرٕ کریا اَپُز؟ دوٚپُس، حضرت، آزاد کردہ غلام کی شہادت آپ کے حق میں معتبر، لیکن بیٹے کی شہادت باپ کے حق میں اسلامی۔ امیر المومنین، یہِ چھُ مےٚ ژےٚ نِش پوٚرمُت۔ یہِ سبق چھُ مےٚ، چھُکھ مےٚ وۄستاد، ژےٚ نِش چھُم یہِ پوٚرمُت۔ مٲلۍ سٕنٛز، نیٚچی سٕنٛز شہادت چھیی نہٕ مٲلۍ سٕنٛدِس حقس اندر بدل۔ دوٚپنَس، نہ، بیٚیہِ چھَم نہٕ کٕہٕنۍ اَپزا، کیٛاہ وَنہٕ بہٕ؟ اچھا، عادل بادشاہ۔ کیٛاہ؟ بادشاہن تُج، قاضی شریحن تُج زِرہ، یہِ زَن ییٚمِس، کٔمِس؟ یہوٗدِس، یہوٗدِس، یہوٗدِس۔ دوٚپنَس، أمۍ ہیٚچ نہٕ شہادت پوٗرٕ کٔرِتھ۔ علماء لیکھان، فرماوان علماء، چار سچوں میں ایک جھوٹا۔ چار سچوں میں ایک جھوٹا۔ حضرت علی سچے۔ حضرت علی، یہِ چھِ تٔمۍ سٕنٛز زِرہ۔ حضرت امام حسن مجتبیٰ رضی اللہ تعالیٰ عنہ سچے۔ آزاد کردہ غلام سچا۔ اور قاضی شریحس تہِ چھُ یقین زِرہ چھِ حضرت علی سٕنٛز۔ تٔمِس تہِ چھِ پتہ۔ چار سچوں میں ایک جھوٹا۔ یہوٗدۍ چھِ وٕچھان، ییٚتہِ چھُنہٕ اندھا دھند۔ اگر امیر المومنینس تہِ آسہِ نہٕ شہادت، تٔمِس تہِ یی نہٕ زِرہ دِنہٕ۔ دوٚپنَس، حضرت، تۄہہِ چھَنہٕ شہادت پوٗرٕ کِہیٖنۍ، لہذا زِرہ دی عدالت کٔمِس؟ یہِ چھُ عدل، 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 یہِ چھُ عٲدِل بادشاہ۔ خٲر، ہُہ چھُ وٕچھان، گورنمنٹ ان کی، حکومت ان کی، لا اینڈ آرڈر ان کا، عدالت ان کی، فوج ان کی، قانون ان کا، مےٚ نِش چھُنہٕ کِہیٖنۍ۔ اتنے ہونے کے باوجود چھا یہِ عدل یوٗت حضرت رسول اکرم سٕنٛدِس شریعتس اندر؟ اگر نَے وقتُک امیر المومنین تہِ کیٛاہ چھِ وَنان شہادت پوٗرٕ کٔرِتھ، تٔمِس یی نہٕ زِرہ دِنہٕ۔ اتنا مضبوط یہ دین ہے۔ یہِ چھُ سونٛچان، سونٛچان، سونٛچان۔ نٮ۪بر درٛاو یِہُد، اندر ژاو واپس۔ دوٚپنَس، "جج صاحب۔" دوٚپنَس، "کیٛاہ معاملہٕ؟" دوٚپنَس، "مےٚ وَن تہٕ یہِ کلمہٕ کیٛاہ چھُ؟ بہٕ پَرٕ ہا یہِ کلمہٕ۔" سورُے تُہُنٛدُے۔ یہِ ووٚن مےٚ، مےٚ نہٕ سۭتۍ کٕہٕنۍ۔ توتہِ نَنے مےٚ یہِ۔ یہِ وَن تَم یہِ کلمہٕ کیٛاہ چھُ؟ بہٕ کَرٕ ہا تٔمۍ سٕنٛدِس، تَتھ نبی سٕنٛدِس پایہِ مُبارکہٕ کٮ۪ن نالانَن کَرٕ ہا بہٕ بوس۔ مےٚ وَن تہٕ۔ نٮ۪بر درٛاے۔ وۄنۍ پوٚر أمۍ، وۄنۍ کیٛاہ چھُ یہِ؟ یہِ کیٛاہ چھُ؟ بَڑِ پَہمَتھ۔ مُسلمان۔ وۄنۍ چھُ مُسلمان۔ أمۍ وٕچھ حالت۔ أمِس آیہِ تقریر وقریر آیہِ نہٕ أمِس پَرنہٕ، واز آیہِ نہٕ أمِس پَرنہٕ۔ نٮ۪بر درٛاو۔ دوٚپنَس، "أمیٖر المومنیٖن۔" دوٚپنَس، "کیٛاہ دٔلیٖل؟" دوٚپنَس، "حق چھُ یہِ، یہِ چھِ زِرہ چٲنۍ۔ حق چھُ یہِ، وۄنۍ چھُس بہٕ مُسلمان، وۄنۍ چھِ یہِ زِرہ چٲنۍ، ہتہٕ رَٹھ۔" کیٛاہ؟ یہِ کٔرِو، یہِ رٔٹِو تُہۍ واپس، یہِ چھِ زِرہ تُہٕنٛزٕے۔ حضرت علی سُنٛد جواب بوٗز، سُہ تٲریٖخی جواب چھُ، تٲریٖخس منٛز لیٖکھِتھ۔ دوٚپُن، دیکھو، یُس چیٖز نہٕ مےٚ أنٛدرٕ حضرت رسول اکرم سٕنٛدِ عدالتن دیُت، نیٚبرٕ کیٛاہ رَٹہٕ بہٕ؟ مےٚ تَگہِ نہٕ یہِ وَنُن۔ خبر ژےٚ تَرِ یہِ کَتھ، یُس نہٕ مےٚ أنٛدر شریعتن دیُت، بہٕ کِتھ پٲٹھۍ رَٹے ژےٚ نیٚبرٕ کَنۍ بیٚیہِ تیٚلہِ؟ جاؤ، یہ آپ کو میری طرف سے ہدیہ ہے۔